اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم ورحمۃ اللہ وبرکاتہ آز پرو اسی اتھ ویڈیوس منز کہ کاشر زبان پیٹھ کتھ کن پیو فارسی زبانہ ہند اثر سی پرو اسی یت کہ کشیر منز کار آو اسلام تکیازی یمو مسلمانو یت اسلام پھولو تہندے سیت پیو فارسی زبانہ ہند اثر کاشر زبانہ پیٹھ تکیازی تم اس ایران پیٹھ آمت وسطی ایشیا پیٹھ آمت تہ تہندے سیت پیو فارسی زبانہ ہند اثر کاشر زبانہ پیٹھ وہ کتھ کن پیو کار پیو یہ وچھو اس برو کن ویڈیوس منز کاشر زبان اوس 14 صدی برونٹھی فارسی زبانہ ہند اثر رٹن ہیوتمت مطلب کہ 14 صدی برونہ تہ اوس ایم اثر رٹمت 14 صدی منز رٹن پتہ پور پٹھ اثر مگر تم برونہ تہ اوسن اثر رٹن ہیوتمت کتھ کنیت سو بوجھو تو یت کن کہ کاشرن اس وسطی ایشیا ست یعنی کہ ویسٹ ایشیا ست یت منز ایران تہ یوان تس ست تجارتی تعلقات یعنی تس ست اسیم کاروبار کران تجارت کران پان ون تو تجارتس دوران اس وار وار یم فارسی زبان ہند لفظ اس تم اس کاشر زبان اندر جائے رٹان تو یہوے وجہ چھ کلہن اوس توٲریخ دان تم سنز راج ترنگی یعنی کہ یت منز تم کشیر ہند ہسٹری چھ لیچھمز تتھ منز اس فارسی لفظ تہ لبنہ یوان سہ تم کاہ شیتھ پنژہ عیسوی یس منز لیچھمز گو سیودے چھ امیک مطلب کہ کاشر زبان پیٹھ اوس 14 صدی برونہ تہ فارسی زبان ہند اثر پیمت وہ 14 صدی برونہ کتھ کن اوس فارسی زبان ہند اثر کاشر زبان پیٹھ پیمت تتھ چھ پنن کینہہ وجہ گۄڈنیتھے اس راز للتا دتی اوس یمس پریاس پور راز دانی سہ اوس 715 عیسوی پیٹھ 710 عیسوی یس تامت چھ تم راج کورمت کشیر پیٹھ تم سندس دورس منز اوس حمیم بن سام ناوک اک مسلمان کشیر آمت تو یم سات 1014 عیسوی یس منز یعنی کہ 1014 عیسوی یس منز یلی محمود غزنوی ین کشیر پیٹھ حملہ کور یتیچ حکومت گئی کمزور عام لوک کیا یس یتیک راز تم سات اوس ہرش سہ تامت گو اسلام عقیدس نخ آو سہ مطلب سہ تامت لوگ اسلامس نخ یینہ تو لکن ہند اک بوڑ طبقہ اوس مسلمان پھیورمت تم سات تو بوڑ طبقہ کتھ کن اوس مسلمان پھیورمت تہ وون مے گۄڈنیتھے کہ حمیم بن سام ناوک اک مسلمان اوس کشیر آمت تمی اوس سہ طبقہ پھیورمت مسلمان سہ اوس آمت راز للتا دتی سندس دورس منز مگر سوال چھ یت کہ اسلام ین سۭتۍ کتھ کن آو کاشر زبان پیٹھ فارسی زبان ہند اثر امیک جواب ون بہ یت کنیتھ کہ یم یتہ اسلام اس پھہلاوان یم مسلمان یور آے یت پھہلووک اسلام تہنز یس زبان اس تہنز یس ماج زیو اس سہ اس فارسی یعنی کہ تم اس ایران پیٹھ یوان پتہ اس تم یت اسلام پھہلاوان تہ توے پیو فارسی زبان ہند اثر کاشر زبان پیٹھ یت کن گوڈ آ یور برہمن تہنز مذہبی زبان اس سنسکرت تو تم سیت پیو سنسکرت زبان ہند اثر کاشر زبان تتھے کنیت یم یور اسلام ہیت آ یمو یت اسلام پھہلو تہنز ماج زیو اس فارسی یعنی کہ تہنز زبان اس فارسی تو تم سیت پیو فارسی زبان ہند اثر کاشر زبان پیٹھ یہ اوس 14 صدی برونہ تامت یہ واقعہ کہ کاشر زبان پیٹھ کتھ کن ہیوتن فارسی زبان ہند اثر پیوم 14 صدی وون وچھو اس 14 صدی پتہ کتھ کن پیو کاشر زبان پیٹھ پور پٲٹھۍ فارسی زبان ہند اثر 14 صدی منز اوس راز سہدیو کشیر ہند راز سہدیو اوس تمس ناو تم سند وقت یعنی کہ 1305 عیسوی یس منز آے 3 شخص کشیر منز اک رنجن شاہ رنجن اوس لداخک فرار شہزادہ تم سند مول اس ات راز تو یل سہ مود پت بیوٹ تم سند پتر تختس تو سہ آو چلت کشیر من تم پت اوس بیاک سہ اوس لنگر چک تو شمس الدین شہمیر یم اس 3 شخص یم سہ دیونے وقت کشیر من آ یعنی 1305 عیسوی من آ 3 شخص کشیر رنجن شاہ لنگر چک تو شمس الدین شہمیر رنجن شاہ اوس اوس واریاہ زیادہ بہادر بیٚیہِ شمس الدین شہمیر تہِ اوس بہادر تہٕ تِمن دِژ سہ دیو یُس چھُ تٔمۍ دِژ تِمن پننِس دربارس منٛز اہم جاے پتہٕ یُتھُے زُلچون کٔشیٖر پٮ۪ٹھ حملہٕ کوٚر سہ دیو کھوٚت سُہ ژوٚل کِشتوار امہِ پتہٕ 1314 عیسوی یس منٛز بیوٗٹھ رنجن تختس تہٕ سُہ بنیو کٔشیٖر ہُنٛد راز تہٕ یہِ مےٚ گۄڈنیتھٕے ووٚن اکھ بوٚڑ طبقہٕ اوس مسلمان ہیوٚرمُت 14 صدی برونٛٹھٕے ییٚمہِ ساتہٕ حمیم بن سام ناوُک مسلمان اوس گۄڈنیتھٕے آمُت کٔشیٖر تہٕ پتہٕ ییٚلہِ رنجن تختس بیوٗٹھ تٔمۍ بوٗز پتہٕ اسلام کِس بارس منٛز تہٕ سُہ گوٚو مُتٲثر اسلام نِش پتہٕ کوٚر تٔمۍ حضرت بلبل شاہ صٲبنہِ دٔسۍ اسلام قبوٗل تہٕ پانس تھوٚو ناو سلطان صدرالدین
یِتھ کٔنۍ بنیو سُہ کٔشیٖر ہُنٛد گۄڈنیُک مُسلمان راز. کٔشیٖر ہُنٛد گۄڈنیُک مُسلمان راز چھُ سُلطان صدر الدین، ییٚمِس اصلی ناو رنچن اوس، تہٕ ییٚلہِ سُہ پتہٕ مُسلمان پھیوٗر، ییٚلہِ سُہ مُسلمان بنیو پتہٕ، تٔمۍ تھوٚو پتہٕ ناو سُلطان صدر الدین. یہِ چھُ وۄنۍ سیٚودُے کتھا، یُس رنچن اوس سُہ اوس رازٕ. ییٚلہِ راز پھیوٗر مُسلمان، پتہٕ یُس تٔمۍ سٕنٛز مطلب لُکھ آسن، تٔمۍ سٕنٛز یِم پرجا آسہِ، سُہ تہِ چھِ پھیرٲنی پتہٕ مُسلمان. تہٕ ییٚلہِ رازٕ پھیوٗر مُسلمان، ییٚلہِ رنچن پھیوٗر مُسلمان، تٔمِس پتہٕ لٔگۍ لُکھ کھیجو لٔگۍ مُسلمان پھیرنہِ. تٔمِس پتہٕ لٔگۍ واریاہ لُکھ مُسلمان پھیرنہِ. رنچنس پتہٕ 1342 عیٖسویس منٛز بیوٗٹھ شمسُدیٖن شاہمیٖر تختس تہٕ بنیو سُہ کٔشیٖر ہُنٛد راز. تٔمۍ ترٲو شاہمیٖری دورٕچ بُنیاد. شاہمیٖری دورس منٛز آے پتہٕ 1372 عیٖسویس منٛز حضرت امیٖر کبیٖر میٖر علی ہمدانی، سُہ آو ایران پٮ۪ٹھ تہٕ تٔمۍ أنۍ پانس سۭتۍ 700 سادات. یِمو پتہٕ ییٚتہِ کیو عٲلمو، ییٚتہِ کیو شٲعرو، دانشورو ہٕنٛدِ مدتہٕ ییٚتہِ اسلام پھٔہلو. یہِ مےٚ گۄڈنیتھٕے ووٚن کہِ یِم اسلام پھٔہلاوان ٲسۍ، تِہنٛز زبان ٲس فارسی زبان، تَوے پیوٚو کٲشِر زبانہِ پٮ۪ٹھ فارسی زبانہِ ہُنٛد اثر. تَوے ییٚمہِ ساتہٕ أسۍ پران چھِ کہِ فارسی زبانہِ ہُنٛد اثر کِتھ کٔنۍ پیوٚو کٲشِر زبانہِ پٮ۪ٹھ، اَسہِ چھُ پیوان تمہِ ساتہٕ یہِ تہِ پَرُن کہِ اسلام کر آو کٔشیٖرِ منٛز، تِکیازِ اسلام یِن سۭتی پیوٚو فارسی زبانہِ پٮ۪ٹھ کٲشِر زبانہِ پٮ۪ٹھ اثر. یِم اسلام ٲسۍ پھٔہلاوان تمہِ ساتہٕ، تِہنٛز زبان ٲس فارسی زبان، تَوے چھُ پیوٚمُت اسلام یور یِنہٕ سۭتۍ پَتہٕ فارسی زبان اثر کٲشِر زبانہِ پٮ۪ٹھ، تِکیازِ یِم لُکھ اسلام ٲسۍ پھٔہلاوان، تِہُنٛد زبان ٲس فارسی زبان. ییٚلہِ وۄنۍ شاہمیٖری دورٕچ بُنیاد ترٲوکھ تہٕ پَتہٕ آیہِ یور سادات، یِمو پھٔہلٲو ییٚتہِ اسلام، امہِ پتہٕ بنے کٔشیٖر ہِنٛز دربٲری زبان فارسی، تِکیازِ یور یِم لُکھ یِم ییٚتہِ اسلام پھٔہلو، تِمو زبان ٲس فارسی، تہٕ ساروٕے لوگ پَتہٕ فارسی زبانٕے ہیٚچھِنۍ. یِم ییٚتہِ شٲعر ٲسۍ تِم تہِ ٲسۍ فارسی زبانہِ منٛزٕے شعر لیکھان. أمِچ ساروی کھۄتہٕ بٔڑ مِثال اگر تُہۍ وٕچھو کہِ یُس شیخ العالم اوس، تٔمۍ سٕنٛدۍ یِم شُرکۍ ٲسۍ، یِم شیخ شُرکۍ ٲسۍ، تِمن منٛز چھِ زیادٕ تر فارسی لفظٕے درٛینٛٹھ گژھان، تِمن منٛز زیادٕ تر فارسی لفظٕے اَتھِ یِوان. ییٚلہِ وۄنۍ فارسی زبان ییٚتہِ دربٲری زبان بنے، پتہٕ لوٚگ کٲشِر زبانہِ منٛز سنسکرت لفظن ہٕنٛز جاے فارسی زبانہِ ہِنٛدۍ لفظ رٹنہِ، یعنی کہِ یتھس یتس سنسکرت زبانہِ ہُنٛد لفظ اوس یِوان کٲشِر زبانہِ منٛز، تتس تتس آو فارسی زبانہِ ہُنٛد وۄنۍ لفظ. ساسہٕ بٔدۍ فارسی لفظ آیہِ کٲشِر زبانہِ اندر. وۄنۍ اگر أسۍ مِثال وٕچھو کُس کُس لفظ آو کٲشِر زبانہِ اندر، تمِچ مِثال چھِ لایک پٲجامہٕ چھِ فارسی لفظ، یہِ تہِ آو کٲشِر زبانہِ منٛز فارسی زبانہِ پٮ۪ٹھے. قمیٖض چھِ، دستار، صدٕر، پٲزار، رِستہٕ، کباب، گۄشتاب، شال، نمدٕ، گبہٕ، قٲلیٖن بیترِ. ژھوٚٹِس منٛز چھِ اَسہِ پَتہٕ یِہوے وجہ چھُ کٲشِر زبانہِ پٮ۪ٹھ پیوٚو فارسی زبانہِ ہُنٛد اثر. ییٚتہِ آو یور اسلام، یِم اسلام ٲسۍ پھٔہلاوان، تِہنٛز زبان ٲس فارسی زبان، تَوَے پیوٚو کٲشِر زبانہِ پٮ۪ٹھ فارسی زبانہِ ہُنٛد اثر. وۄنۍ وٕچھو أسۍ کُلہُمَس پٮ۪ٹھ اَسہِ کیٛاہ پوٚر یَتھ ویٖڈیوَس منٛز. سانہِ ویٖڈیووُک مقصد اوس یہِ وٕچھُن کہِ کٲشِر زبانہِ پٮ۪ٹھ کِتھ کٔنۍ پیوٚو فارسی زبانہِ ہُنٛد اثر. تَتھ ووٚن مےٚ گۄڈنٮ۪تھ کہِ کٔشیٖر ہِنٛدٮ۪ن ٲسۍ وسطی ایشیا سۭتۍ، ویسٹ ایشیا سۭتۍ تجارتی تعلقات، تمہِ کِنۍ تہِ ٲسۍ وارٕ وارٕ فارسی زبانہِ ہِنٛدۍ لفظ کٲشِر زبانہِ منٛز جاے رَٹان. بیٛاکھ وجہ ووٚن مےٚ ژھوٚٹ پٲٹھۍ کہِ یِمو ییٚتہِ اسلام پھٔہلو، یِمو کٔشیٖرِ منٛز اسلام پھٔہلو، یِمو ساداتو اسلام پھٔہلو ییٚتہِ، تِہنٛز زبان ٲس فارسی زبان، تمہِ کِنۍ تہِ پیوٚو کٲشِر زبانہِ پٮ۪ٹھ فارسی زبانہِ ہُنٛد اثر، تِکیازِ ییٚلہِ تِم یور آیہِ ییٚتہِ پھٔہلووُکھ اسلام، تمہِ ساتہٕ بنے کٔشیٖر ہِنٛز دربٲری زبان فارسی، تہٕ تمہِ کِنۍ پیوٚو کٲشِر زبانہِ پٮ۪ٹھ فارسی زبانہِ ہُنٛد اثر. ختم، باے باے، ٹاٹا، گُڈ باے، گیا. اُمید چھِ زِ تۄہہِ آسہِ یہِ ویٖڈیو پسنٛد آمُت. بیٚکہِ ساتہٕ اَنو بیٚیہِ کُنہِ ٹاپِکَس مُتعلِق ویٖڈیو، تہٕ بِہِو خۄدایَس حوالہٕ.